از دِ نظر کٔشیٖرِ کہِ مُسلمانہ، میانہِ زبٲنۍ تہٕ اتھٕ سۭتۍ چھا میون ہمساے محفوٗظ؟ چھا محفوٗظ؟ چانہِ گٮ۪ونہٕ سۭتۍ، راتس لاؤڈ سپیکر گٮ۪ونہٕ خٲطرٕ یلہٕ تھاونہٕ سۭتۍ چھُ سورُے محلہٕ پریشان۔ ژےٚ دیُتُتھ یِمن تکلیف، یِم کٔرتھکھ تکلیفس اندر مبتلا ژےٚ۔ اتھ چھُ جواب دیُن رۄب سٕنٛدِ دربار۔ یِم راتس چانہِ گٮ۪ونہٕ سۭتۍ بیدار روٗدۍ، تِم ٲسی نہٕ ژےٚ دۄیہِ خٲر کران کینٛہہ، تِم ٲسی وہوڑ کران۔ یِم چانہِ ٹاس تراونہٕ سۭتۍ پریشان گٔے، تِم ٲسی نہٕ دۄیہِ خٲر کران کینٛہہ، تِم ٲسی وہوڑ کران۔ یِنہٕ تۄہہِ باسیو، أسۍ چھِ یِتھَے پٲٹھۍ پریشان آسان، پریشانی ہُنٛد وجہ چھُ یی، سانہِ خٲطرٕ چھُنہٕ دُعا کرنہٕ یِوان، سانہِ خٲطرٕ چھُ بد دُعا گژھان۔ تھٲیزیو یاد، واریاہ تِم یِم مےٚ نِش آز ونان، "مولوی صٲب، 10 ؤری گٔے یِم پریشان، اولادٕے چھُم نہٕ۔" دلیٖل؟ دپان، تمہِ ساتہٕ حض کوٚر تیُتھ معاملہٕ، ہمساے کٔرۍ پریشان، رشتہٕ دار کٔرۍ پریشان، علاقہٕ کوٚر ٹاسو سۭتۍ پریشان۔ پتہٕ چھِ أسۍ پچھتاوان، مگر وقت چھُ آسان گوٚمُت۔ مت کٔرۍتو تہِ یہِ نہٕ اسلامن اجازت دیُت۔ مت کٔرۍتو تہِ ییٚمہِ سۭتۍ ناراض گژھِ پروردگار، ییٚمہِ سۭتۍ ناراض آسہِ محشرس اندر محمد عربی صلی اللہ علیہ۔ اَسہِ چھُ گٮ۪وُن باسان مزٕدار۔ دپان، نہ حض، گٮ۪ونہٕ سۭتی چھُ مہراز شوبان۔ سانٮ۪ن ماجن بیٚنٮ۪ن چھُ باسان شاید چھِ أسۍ تۄرٕ کران، ثواب زیٖنۍ أسۍ بۄہرٮ۪ن منٛز۔ اَسہِ ووٚن أتھۍ پٮ۪ٹھ گٮ۪وُن، اَسہِ زیٖنۍ ثواب زٲرِتھ۔ ثواب زیٖنۍ کھا؟ دوٚپُن، یتھ جایہِ دف تہٕ رباب وزان، شیخ نور الدین رحمت اللہ علیہ۔ دوٚپُن، یتھ جایہِ دف تہٕ رباب وزان، تتھ جایہِ شیطان رزان آسی۔ تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سوزان آسہِ۔ اسہِ کۭژاہ پریشٲنی آز۔ ہاں؟ سہلاب کھوٚت واریاہس، واریاہ بچے بال بال۔ اڑٮ۪ن آو بیٛاکھ سہلاب، ژوٗنٛٹھٮ۪ن گوٚو وزن روٗدٕ سۭتۍ تیوٗت، تِم چھِ پتھر لاینہٕ، تِمن تہِ کھوٚت اکھ سہلاب۔ یِتھٕے پٲٹھۍ گٔے واریاہ پریشٲنی اَسہِ۔ یتھ ؤریَس منٛز لوگُن ڈونٛٹھ واریاہے لٹہِ، واو واریاہے لٹہِ، سہلاب واریاہے لٹہِ، مگر تیٚلہِ تہِ آیہِ نہٕ أسۍ باز، تیٚلہِ تہِ چھِنہٕ أسۍ باز یِنہٕ خٲطرٕ تیار کینٛہہ۔ یہِ چھِ عائشہ رضی اللہ تعالیٰ عنہا پران قرآن مجید، پننِس حجرِ مبارکس اندر قرآنٕچ تلاوت کران، قرآن مجید پران، قرآن مجید پران، آواز چھِ نیٚبٕرۍ کِنۍ بوزان حجرِ مبارکس محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ پران؟ قرآن مجید پران۔ نبی رحمت صلی اللہ علیہ وسلم جُکو پنُن پُشتِ مبارک، اتہِ دستِ مبارکس اندر آو یہِ زد کوٚرُکھ بند، ییٚمہِ زد کِنۍ یہِ آواز ٲس نٮ۪بر نیران قرآن پرنٕچ۔ دونیکھ اندر عائشہ، پنٕنۍ آواز کر پست، اگر چٲنۍ آواز، قرآن مجیدٕچ آواز کٲنٛسہِ بوزے اُمت اندر، کیٛاہ جواب دی ہا رۄب سٕنٛدِ دربار محمد رسول اللہ صلی اللہ علیہ؟ کمِچ آواز؟ قرآن مجیدٕچ آواز۔ اتھ چھنہٕ کتھٕے گٮ۪ونٕچ آواز ییٚلہِ آسہِ، ییٚلہِ وۄنۍ ریکارڈن ہٕنٛز آواز آسہِ، أمۍ سُنٛد بوٗٹھ ٹاسر آیہِ کرُن تہِ چھُنہٕ اجازت، أمِس چھُ بوٗٹھ تہِ لاگُن نرم، سُہ گوٚژھ نہٕ ٹاسر آیہِ کرُن کینٛہہ۔ اسلام حض اسلام۔ أمِس چھُ وتہِ پکُن، لٔبۍ لٔبۍ پکُن، منٛزس نہٕ وتہِ پکُن۔ یہِ چھُ اسلام۔ أمِس چھِ کتھ کرٕنۍ، سۄ تہِ تیزرٕ سان کرٕنۍ، مٔدٕر کتھ نہٕ کرٕنۍ۔ مگر أمِس دِتُکھ گٮ۪ونس اجازت، أمِس دِتُکھ ڈانسس اجازت۔ دپُس سورہ اخلاص، دپان سُہ کتہِ گوٚو مےٚ یاد؟ دپُس قرآن مجید، دپان تتھ کیٛاہ کرُن؟ دپُس درود پر نبی رحمت صلی اللہ علیہ وسلمس، سُہ چھُنہٕ پرنہٕ خٲطرٕ تیار۔ تم بہٕ وندٕ ہاے لال جگروک خوٗن تامت، بہٕ وندٕ ہاے لال جگروک۔ من سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. موت چھُے ستھ کوٚت مالہِ ژٔلۍ زِ ہے۔ موت چھُے ستھ کوٚت مالہِ ژٔلۍ زِ ہے۔ ژٲرِتھ انیو کھیٚلہِ منٛز کاٹھ۔ موتٕنۍ شربت چنہٕ روٚس نہٕ بٔلۍ زِ ہے، سُلہِ کون گیوکھ ژیٖنِتھ کتھ۔ یی ووکھ سونتے تہٕ تی لونکھ ہردے۔ یی ووکھ سونتے تہٕ تی لونکھ ہردے۔ ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسمِ اللہ۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالقِ کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبرِ اعظم، مرشدِ اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان أکِس عظیم مجلس اندر جمع، یۄس مجلس واریاہ زیادٕ افادیتٕچ حامل چھِ، یۄس مجلس باعث ثواب، یۄس مجلس باعث رحمت۔ کیازِ وٕنکٮ۪ن چھِ زٕ خاندان یِوان نزدیٖک۔ أکِس عظیم سنتُک چھُ وٕنکٮ۪ن تۄہہِ برونٛٹھ کَنۍ، اَسہِ برونٛٹھ کَنۍ اکھ عظیم سنت یِوان ادا کرنہٕ، یتھ بیان آو کرنہٕ، النکاح من سنتی، یُس یہِ نکاح، یہِ چھُ میون سنت مبارک۔ امِچ تکمیل چھِ یتھ مجلس اندر گژھان۔ یہِ چھنہٕ لۄکٕٹ مجلس کینٛہہ، یہِ چھِ عظیم مجلس۔ یتھ مجلس اوس قدر کران محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ سۄ مجلس، یتھ مجلس اندر چھُ أمِس لڑکس تہٕ کورِ نصف دیٖن مکمل کران پروردگار۔ اذا تزوج العبد فقد استکمل نصف الدین۔ ییٚلہِ أمِس لڑکس تہٕ کورِ چھُ نکاح پرنہٕ یِوان، ایجاب و قبول گژھان، یِم چھِ پنُن نصف دیٖن کران مکمل۔ فلیتق اللہ فی نصف الباقی۔ وۄنۍ یُس باقی نصف بچوو، اتھ متعلق کھوٗژزیو ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یُتُے یوت نہٕ، بلکہ کوٚرُکھ بیان، فمن رغب عن سنتی فلیس منی۔ یُس میانہِ سنت نِش ژلن وول بنیو، سُہ چھُنہٕ میون اُمتی۔ دعویٰ کرنہٕ سۭتۍ گوٚو کیٛاہ؟ بہٕ وَنہٕ پننِس پانس، بہٕ چھُس اہل حدیث، بہٕ چھُس حنفی، بہٕ چھُس شافعی، بہٕ چھُس مالکی۔ یہِ چھُ اپُز دعویٰ، یوٚتس تام نہٕ دعویٰ ہس پٔتۍ کِنۍ حقیٖقت آسہِ۔ زبٲنۍ چھُنہٕ نکھٕ وسان۔ مسلمان نوجوانو، بزرگو، ییٚمۍ میٲنِس سنت مبارکس بُتھ پھیُر، سُہ چھُنہٕ میون اُمتی۔ تٔمِس چھُ پننہِ اُمت اندر دکہٕ دِوان محمد عربی صلی اللہ علیہ وسلم۔ اما سُہ کُس یُس اتھ معاملس اندر انکار کرن وول بنہِ، یُس بُتھ پھِرن وول بنہِ سنت مبارکس؟ اکھ گوٚو کانٛہہ دپہِ، نہ حض، نکاح کیٛاہ کرُن؟ از چھِ واریاہ تِم تہِ یِم دپان لِوِنگ ریلیشن، یِم دپان، we live together but not marry together۔ أسۍ ہٮ۪کو پانہٕ ؤنۍ روٗزِتھ مگر خانٛدر یا نکاح کرو نہٕ۔ یہِ تہِ چھُ از چلان ٹرینڈ دُنیاہس اندر۔ مگر ژےٚ تہٕ مےٚ اوس نکاح دیُتمُت اسلامن۔ مگر واریاہ تِم دپان، نہ حض، نکاح چھُنہٕ ضروٗری، وۄنۍ کتھ چھُ مےٚ یہِ ساین کرُن، وۄنۍ کتھ چھُ مےٚ یہِ نکاح کرُن؟ یہِ تہِ گوٚو انکار۔ بیٛاکھ انکار گوٚو یُس ژۄتہٕ بہٕ چھِ کران، دپان، نکاح حض کر، سنت حض، مگر نکاح یُس کرٕ، یہِ کرٕ نبی سٕنٛدِس طریٖقس پٮ۪ٹھ، یہِ کرٕ یِتھ پٲٹھۍ خۄش گژھٮ۪م، یِتھ پٲٹھۍ فلانیو کوٚر، یِتھ پٲٹھۍ ہمسایو کوٚر، رشتہٕ دارو کوٚر، تِتھٕے پٲٹھۍ کرٕ بہٕ تہِ۔ سُہ چھا نبی سٕنٛدِس طریٖقس پٮ۪ٹھ صلی اللہ علیہ وسلم کِنہٕ نہ؟ مگر دپان، نہ حض، وۄنۍ یہِ سٲری کرن، تی چھُ مےٚ تہِ، یہِ ما چلہِ؟ از چھِ أسۍ وٕچھان حالات، از کمہِ انداز چھِ لُکھ اسلام نِش ژلن وٲلۍ بنان۔ یتھ نکاح مجلس چھُنہٕ سُہ ویلیو از کینٛہہ، یُس ویلیو وازٕ ترامہِ چھُ۔ از چھُ ڈیٹ پرژھنہٕ یِوان کٔمِس؟ وازس۔ یہِ ڈیٹ کٔمِس اوس پرٛژھُن؟ کورِ۔ أسۍ کتھ ڈیٹس پٮ۪ٹھ کرہوے ژےٚ نکاح؟ ژٕ ما چھکھ اتھ ڈیٹس پٮ۪ٹھ، ما چھُے ژےٚ تکلیف؟ یہِ ڈیٹ چھا چانہِ خٲطرٕ سیوٗٹیبل؟ أمِس پرٛژھوا زانٛہہ؟ اَسہِ پرٛژھ وازس، اَسہِ پرٛژھ گٮ۪وَن وٲلِس، اَسہِ پرٛژھ ٹٮ۪نٛٹ وٲلِس۔ مےٚ کٔرۍزیو معاف۔ اَسہِ چھُنہٕ اسلامس سۭتۍ روٗدمُت واٹھ، نتہٕ ٲس یہِ عظیٖم مجلس۔ یتھ مجلس دوٚپُکھ، یہِ ٲسۍزیو فکر مۄکلاوان کالے۔ اڑیو دوٚپ، یہِ ٲسۍزیو پریشٲنی، اڑیو دوٚپ، دندگ ٲسۍزیو کالے مۄکلاوان۔ غٲر شعوٗری تِم الفاظ نیران، یِمن الفاظن کلمہٕ چھُ نوٚو پرُن۔ بہرحال، المسلم من سلم المسلمون بلسانه ويده۔ نبی رحمتن فرمو صلی اللہ علیہ، مسلمان چھُ سُہ ییٚمہِ سٕنٛدِ اتھٕ سۭتۍ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوظ۔ کُس چھُ مسلمان؟ ییٚمہِ سٕنٛدِ اتھٕ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوظ چھُ مسلمان۔ از دِ نظر کِرمشیر کہِ مسلمانہ، میانہِ زبٲنۍ تہٕ اتھٕ سۭتۍ چھا میون ہمساے محفوظ؟ چھا محفوظ؟ چانہِ گٮ۪ونہٕ سۭتۍ راتس لاؤڈ سپیکر گٮ۪ونہٕ خٲطرٕ یلہٕ تھاونہٕ سۭتۍ چھُ سورُے محلہٕ پریشان۔ ژےٚ دیُتُتھ یِمن تکلیف، یِم کٔرتھکھ تکلیفس اندر مبتلا ژےٚ۔ اتھ چھُ جواب دیُن رۄب سٕنٛدِ دربار۔ یِم راتس چانہِ گٮ۪ونہٕ سۭتۍ بیدار روٗدۍ، تِم ٲسی نہٕ ژےٚ دۄیہِ خٲر کران کینٛہہ، تِم ٲسی وہوڑ کران۔ یِم چانہِ ٹاس تراونہٕ سۭتۍ پریشان گٔے، تِم ٲسی نہٕ دۄیہِ خٲر کران کینٛہہ، تِم ٲسی وہوڑ کران۔ یِنہٕ تۄہہِ باسیو، أسۍ چھِ یِتھَے پٲٹھۍ پریشان آسان، پریشانی ہُنٛد وجہ چھُ یی، سانہِ خٲطرٕ چھُنہٕ دُعا کرنہٕ یِوان، سانہِ خٲطرٕ چھُ بد دُعا گژھان۔ تھٲیزیو یاد، واریاہ تِم یِم مےٚ نِش آز ونان، مولوی صٲب، 10 ؤری گٔے یِم پریشان، اولادٕے چھُم نہٕ۔ دلیٖل؟ دپان، تمہِ ساتہٕ حظ کوٚر تیُتھ معاملہٕ، ہمساے کٔرۍ پریشان، رشتہٕ دار کٔرۍ پریشان، علاقہٕ کوٚر ٹاسو سۭتۍ پریشان۔ پتہٕ چھِ أسۍ پچھتاوان، مگر وقت چھُ آسان گوٚمُت۔ مت کٔرۍتو تہِ، یہِ نہٕ اسلامن اجازت دیُت۔ مت کٔرۍتو تہِ، ییٚمہِ سۭتۍ ناراض گژھِ پروردگار، ییٚمہِ سۭتۍ ناراض آسہِ محشرس اندر محمد عربی صلی اللہ علیہ۔ اَسہِ چھُ گٮ۪وُن باسان مزٕدار۔ دپان، نہ حظ، گٮ۪ونہٕ سۭتی چھُ مہراز شوٗبان۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُ باسان، شاید چھِ أسۍ تۄرٕ کران، ثواب زیٖنۍ أسۍ بۄہرٮ۪ن منٛز۔ اَسہِ ووٚن أتھۍ پٮ۪ٹھ گٮ۪وُن، اَسہِ زیٖنۍ ثواب زٲرِتھ۔ ثواب زیٖنۍ کھا؟ دوٚپُن، یتھ جایہِ دف تہٕ رباب وزان، شیخ نور الدین رحمت اللہ علیہ۔ دوٚپُن، یتھ جایہِ دف تہٕ رباب وزان، تتھ جایہِ شیطان رزان آسی۔ تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سوزان آسہِ۔ اسہِ کۭژاہ پریشٲنی آز۔ ہاں؟ سہلاب کھوٚت واریاہس، واریاہ بچے بال بال۔ اڑٮ۪ن آو بیٛاکھ سہلاب، ژوٗنٛٹھٮ۪ن گوٚو وزن روٗدٕ سۭتۍ تیوٗت، تِم چھِ پتھر لاینہٕ، تِمن تہِ کھوٚت اکھ سہلاب۔ یِتھٕے پٲٹھۍ گٔے واریاہ پریشٲنی اَسہِ۔ یتھ ؤریس منٛز لوگُن ڈونٛٹھ واریاہے لٹہِ، واو واریاہے لٹہِ، سہلاب واریاہے لٹہِ، مگر تیٚلہِ تہِ آیہِ نہٕ أسۍ باز، تیٚلہِ تہِ چھِنہٕ أسۍ باز یِنہٕ خٲطرٕ تیار کینٛہہ۔ یہِ چھِ عائشہ رضی اللہ تعالیٰ عنہا پران قرآن مجید، پننِس حجرِ مبارکس اندر قرآنٕچ تلاوت کران، قرآن مجید پران، قرآن مجید پران، آواز چھِ نیٚبٕرۍ کِنۍ بوزان حجرِ مبارکس محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ پران؟ قرآن مجید پران۔ نبی رحمت صلی اللہ علیہ وسلم جھکو پنُن پُشت مبارک، اتہِ دستِ مبارکس اندر آو یہِ زد کوٚرُکھ بند، ییٚمہِ زد کِنۍ یہِ آواز ٲس نٮ۪بر نیران قرآن پرنٕچ۔ دونیکھ اندر عائشہ، پنٕنۍ آواز کر پست، اگر چٲنۍ آواز، قرآن مجیدٕچ آواز کٲنٛسہِ بوزے اُمت اندر، کیٛاہ جواب دی ہا رۄب سٕنٛدِ دربار محمد رسول اللہ صلی اللہ علیہ؟ کمِچ آواز؟ قرآن مجیدٕچ آواز۔ اتھ چھنہٕ کتھٕے گٮ۪ونٕچ آواز ییٚلہِ آسہِ، ییٚلہِ وۄنۍ ریکارڈن ہٕنٛز آواز آسہِ، أمۍ سُنٛد بوٗٹھ ٹاسر آیہِ کرُن تہِ چھُنہٕ اجازت، أمِس چھُ بوٗٹھ تہِ لاگُن نرم، سُہ گوٚژھ نہٕ ٹاسر آیہِ کرُن کینٛہہ۔ اسلام حظ اسلام۔ أمِس چھُ وتہِ پکُن، لٔبۍ لٔبۍ پکُن، منٛزس نہٕ وتہِ پکُن۔ یہِ چھُ اسلام۔ أمِس چھِ کتھ کرٕنۍ، سۄ تہِ تیزر سان کرٕنۍ، مٔدٕر کتھ نہٕ کرٕنۍ۔ مگر أمِس دِتُکھ گٮ۪ونس اجازت، أمِس دِتُکھ ڈانسس اجازت۔ دپُس سورہ اخلاص، دپان سُہ کتہِ گوٚو مےٚ یاد؟ دپُس قرآنِ مجید، دپان تتھ کیٛاہ کرُن؟ دپُس درود پر نبی رحمت صلی اللہ علیہ وسلمس، سُہ چھُنہٕ پرنہٕ خٲطرٕ تیار۔ اوے چھُ رۄب کران بیان، دپان، یا ایھا الذین آمنوا، ایمان انن والیو، گوٚبر مالیو، کورِ مالیو، ایمان انن والہِ میانہِ جوانا، ایمان انن واجِنۍ میٲنۍ ہمشیرا، اتقوا اللہ، رۄب چھُے دپان مےٚ کھوٗژِزیو یوٗتاہ مےٚ کھوژنُک حق، ولا تموتن الا وانتم مسلمون، مٔرزیو نہٕ مگر ییٚلہِ مٔرِو تیٚلہِ مٔرزیو مسلمان۔ وٕنکٮ۪ن چھِ خوشی۔ گوٚبر مٲلِس تہِ، کورِ مٲلِس تہِ خوشی چھےٚ نا خوشی؟ یہِ چھُ خوشی ہُنٛد موقعہٕ۔ یَتھ گوٚژھ آسُن خوشی ہُنٛد وازا۔ مگر رۄب دپان، مٔرزِ نہٕ، مگر ییٚلہِ مرکھ مُسلمان مٔرزِ۔ رۄب دپان، موتٕچ کٔرزِ۔ رۄب کیٛازِ موت انان یتھ نکاح کِس موقعس پٮ۪ٹھ؟ دپان، ییٚلہِ مرکھ مُسلمان ہا مٔرزِ۔ یہِ گوٚژھ دپُن، نکاح چھُ، خاندر چھُ، یہِ کٔرزِ رٕتۍ پٲٹھۍ۔ مگر موت کیٛازِ؟ رۄب چھُے دپان، یِم دۄیو دۄہو خٲطرٕ پنُن ایمان کرکھ ضایع۔ یِم دپکھ، از چھم مٲنٛزِ راتھ، از چھُم خاندر، از چھم خوشی گرس اندر، یہِ خۄش گژھم تہِ کر۔ وَلہٕ از مٔشراو قرآنِ مجید، وَلہٕ از مٔشراو نعوذ باللہ محمد رسول اللہ صلی اللہ علیہ۔ از کڑ گرٕ اندر اسلامُک جناز، دیٖنُک جناز، از روزِ دۄن دۄہن میانہِ گرٕ اندر دیٖن نٮ۪بر۔ از چلہِ نہٕ دۄن دۄہن دیٖن۔ اتہِ گوٚو مہرازس تہِ نٮ۪مازٕے معاف، مہرنہِ گٔے ٲسۍتھٕے نٮ۪ماز معاف، سالرٮ۪ن تہِ نٮ۪مازا معاف۔ اتھ منٛز چھِنہٕ زیادٕ نٮ۪مازن کُن۔ مہرنہِ چھُ دپان بیوٹی پارلر وول، گۄڈٕنیتھٕے بُتھ چھلۍ زِ نہٕ۔ یہِ گژھِ نا میک اپٕے خراب، أمِس کتہِ چھِ نٮ۪ماز پرٕنۍ؟ ییٚلہِ نہٕ بُتھٕے چھُ چھلُن، نٮ۪ماز کتہِ پرِ؟ لڑکس تہِ کیٛاہ دوٚپُکھ؟ أمِس تہِ دوٚپ نٲیدن، دوٚپنس، اتھ کٔرۍزِ وۄنۍ بُتھِس زیادٕ اورٕ یور۔ یہِ چھُ ماشاء اللہ سۄنت تھٲیِتھ، أمِس چھُنس بہٕ ونان۔ بہٕ چھُس اوور آل پوزیشن کران بیان۔ دوٚپنس، سُہ تہِ کٔرۍزِ نہٕ زیادٕ بُتھِس اورٕ یور۔ مےٚ تھٲوٕے سیٹنگ کٔرِتھ، وۄنۍ کٔرۍزِ نہٕ زیادٕ، بُتھ چھلزِ نہٕ وۄنۍ۔ نٮ۪ماز کتہِ گٔے؟ مگر ولا تموتن الا وانتم، مٔرزِ نہٕ، مگر ییٚلہِ مرکھ مُسلمان مٔرزِ۔ یِم دۄیو دۄہو خٲطرٕ پنُن ایمان ضایع۔ ٲخٕر کار چھُے اللہ تعالیٰ سٕنٛدِ دربار ژےٚ کھڑا، تتہِ پرٛژھی پروردگار، ییٚلہِ کورِ اوسُے خاندر، ییٚلہِ نیٚچوِس اوسُے خاندر، وَن کیٛاہ کریوتھ؟ اسلام تھٲیوتھا یاد کِنہٕ دپیوتھ یہِ خۄش گژھٮ۪م تی کر؟ بہرحال، دوٚیِم آیتِ مبارک، یا ایھا الناس، کائناتس اندر روزن والیو لوٗکو، کھوٗژِو پروردگارس، ییٚمہِ رۄبن أکسٕے نفسس نِش پٲدٕ آدم علیٰ نبینا علیہ الصلوۃ والسلام، تٔمِس نِش تٔمۍ سٕنٛز گرٕ واجِنۍ حوا علیہ الصلوۃ۔ پتہٕ پھٲلٲو مےٚ ذُریت کائناتس۔ مےٚ بنٲیوٕ تُہۍ شعبن تہٕ قبیلن اندر، کیازِ؟ لتعارفوا، تُہۍ پرزنٲیِو پانہٕ ؤنۍ۔ یہِ ڈار، یہِ میٖر، یہِ بٹ، یہِ گنایی، یہِ شیخ، یہِ اندرابی، یہِ چھُ صرف امہِ خٲطرٕ، تۄہہِ گژھِ پہچان پانہٕ ؤنۍ۔ رۄب دپان، مےٚ نِش چھُ تٔمِس ویلیو، ان اکرمکم عند اللہ اتقاکم۔ مےٚ نِش چھُ تٔمِس ویلیو ییٚمِس تقویٰ آسہِ۔ رۄب دپان، مےٚ رۄبس چھُ ٹوٹھ سُہ ییٚمِس کیٛاہ چھُ؟ ییٚمِس تقویٰ چھُ۔ ژےٚ تہٕ مےٚ کُس گوٚژھ ٹوٹھ آسُن؟ ییٚلہِ رۄبس چھُ تقویٰ گُزار ٹوٹھ، ژےٚ تہٕ مےٚ تہِ گوٚژھ نا آسُن تقویٰ گُزارٕے ٹوٹھ۔ رۄب چھُ دپان، ییٚلہِ یہِ کورِ آسہِ نکاح کرُن، تقویٰ گُزارٕے ژھٲنٛڈزِ۔ ییٚلہِ یہِ نیٚچوِس آسہِ نکاح کرُن، تقویٰ گُزارٕے۔ ییٚلہِ یہِ رۄبس چھُ ٹوٹھ، ژےٚ تہٕ مےٚ گوٚژھ نا یِہوٚے ٹوٹھ آسُن۔ مگر ژےٚ تہٕ مےٚ کیٛاہ دوٚپ؟ مولوی صٲب، پوٚز حض چھُ، دیٖن ویٖنٕے گوٚو پوٚزُے، مگر کھیٛانایس تہِ کیٛاہ؟ مُلٲزِم گوٚژھ، گۄڈٕنیُک نمبر گوٚو مُلٲزمس، دوٚیِم گوٚو بزنس مین، پتہٕ اگر پرائیویٹ جاب، بیٚیہِ اگر گرِ چھُ زٔمیٖن جاداد، ٹھیٖک، تیٚلہِ۔ اگر کمٕے کینٛہہ اوس تہٕ تیٚلہِ چھُ معاملہٕ، تیٚلہِ چھُ خطرے، تیٚلہِ چھُنہٕ نکاح۔ اسلامن دپیو ژٕ وٕچھ زِ زٕے چیٖز أمِس لڑکس اندر کورِ مالہِ، من ترضون دینہ و خلقہ، ییٚمہِ سٕنٛدِس دیٖنس تہٕ اخلاقس ژٕ، ییٚمِس دیٖن آسی بیٚیہِ آسی اخلاق، أمِس کٔرزِ کوٗر حوالہٕ۔ أمِسٕے کٔرزِ کوٗر حوالہٕ، ییٚمِس دیٖن تہٕ اخلاق آسی۔ اگر بد اخلاق آسی، کوٗر کٔرزٮ۪س نہٕ حوالہٕ۔ بیٚیہِ کُس مانہِ بد اخلاقس کوٗر دِنۍ؟ مگر أسۍ چھِنہٕ یِم چیٖز وٕچھنہٕ خٲطرٕ تیار۔ یہِ وٕچھُن اوس تہِ وٕچھُے نہٕ، یہِ نہٕ وٕچھنُے اوس تی وٕچھ۔ اَسہِ وٕچھ باتھ روٗم چھُ سا، اَسہِ وٕچھ زٕ پور چھُ سا، گٲڑۍ چھےٚ سا، بینک بیلنس کوٗتاہ چھُس۔ یہِ نہٕ وٕچھنُے اوس تی وٕچھ أمۍ قومن، یہِ وٕچھُن اوس تتھ سجوو نہٕ۔ اوے چھُ کٔشیٖرِ ہُنٛد سٹیٹسٹِکل ڈاٹا دپان، ییٚتہِ چھُ 33% نکاح تِم، یِمن 6 رٮ۪تھ چھِ نیران۔ یِمن 6 رٮ۪تھ چھِ نیران، وجہ چھُ یی، أسۍ چھِ نکاح بوزنہٕ خٲطرٕ تہِ تیار، یِم آیات بینات پرنہٕ خٲطرٕ تیار۔ اسہِ چھُ آسان یُتھُے سالہٕ ترٛٲم لگہِ، یہِ گنٹہٕ چھُنہٕ اَسہِ گۄبان کینٛہہ، ناٹہٕ پھٔلۍ گٔنٛزراوٕنۍ چھِنہٕ اَسہِ لِفافس گۄبان۔ یہِ ہیٚکتن 2 گنٹن روٗزتن وازٕ یِوان گژھان، پریشٲنی چھَنہٕ کینٛہہ۔ دۄہ لٲگتن سالس پرٛاران، پریشٲنی چھَنہٕ۔ نہ، اَمہِ خٲطرٕ چھَنہٕ۔ گٮ۪وُن بوٗزتن دۄن رٲژن راتس بیدار روزِ، کِہیٖنۍ گژھٮ۪س نہٕ پریشٲنی۔ نٲیِد دُکانس منٛز دی 4 گنٹہٕ مہراز، مگر یُتھُے خطبہ نکاح دپان، حظ مولوی صٲب، وۄنۍ کٔرۍ زِ کیٛاہ؟ بس حظ، یِہوٚے 20 گِنٛدِ، زیادٕ لٲگۍ زِ نہٕ ٹایم۔ وازٕ تہِ چھُ آسان وٕچھان مولوی صٲبسٕے۔ سالٕرۍ تہِ آسان پریشان، یِم تہِ آسان بتہٕ کھیٚنہِ آمٕتۍ، یِم ما آسان نکاح بوزنہِ آمٕتۍ۔ یِم تہِ آسان وٕچھان کٔمِس؟ مولوی صٲبسٕے، یَتھ گوٚژھ وۄنۍ کینٛژھا اَندُن رٔٹِن زٕ رٮ۪تھ۔ کورِ مول تہِ آسان وٕچھان مولوی صٲبسٕے، گوٚبُر مول تہِ آسان کٔمِس وٕچھان؟ دَپان، یَتھ گوٚژھ کینٛژھا وۄنۍ اَندُن جلدی، وۄنۍ کیٛاہ بہٕ گژھٕ ژیر۔ تیٖتِس کالَس چھُنہٕ اَسہِ ژیر گژھان۔ یا چھُ اصوٗل بیان یِوان کرنہٕ۔ اکھ چھِنہٕ أسۍ پانہٕ پرنہٕ خٲطرٕ تیار کینٛہہ، بیٚیہِ چھِنہٕ پتہٕ بوزنہٕ خٲطرٕ تہِ تیار۔ أسۍ چھِ بازر گژھان، أسۍ تہِ کانٛہہ یہِ مایِک اَنو، موبایل اَنو، یہِ کیمرہ، کانٛہہ تہِ چیٖز اَن ژٕ بازر مٔلۍ، اَتھ چھُ آسان اکھ بُکلیٹ سۭتۍ، لۄکُٹ اکھ بُکلیٹ چھُ سُہ آسان، پمفلیٹ آسان۔ سُہ کیٛازِ آسان سۭتۍ اَتھ؟ دَپان چھُ، یُس ژٕ یہِ چیٖز نِکھ، اَتھ چھِ انسٹرکشنز دِتھ، یِم کٔرۍ زِ فالو، تیٚلہِ روزی سیوٚد۔ اگر نہٕ انسٹرکشن پَرَکھ، کامیاب گژھکھ نہٕ۔ خطبہ نکاح چھُ پرنہٕ یِوان، اَتہِ تہِ چھُ اصوٗل یِوان بیان کرنہٕ، یۄس ژےٚ ازدواجی زندگی شروع گژھی، اصوٗل پٔرۍ زِ گۄڈٕ۔ اصوٗلو ورٲے کٔرۍ زِ نہٕ زندگی شروع۔ اگر اصوٗل پٔرِتھ کامیاب گژھکھ، اگر نہٕ اصوٗل پٔرِتھ کامیاب گژھکھ نہٕ۔ اَسہِ پٔرۍ نہٕ یِم اصوٗلٕے زانٛہہ، اَسہِ دوٚپ، یہِ مۄکلٲوزیو فِکر کالے۔ أسۍ چھِنہٕ بوزنہٕ خٲطرٕ تیار۔ رۄب دپان، مےٚ کٔرِو أکسٕے نفسس نِش پٲدٕ۔ ییٚلہِ ہا یہِ نکاح آسِوٕ کرُن، دیٖنس پٮ۪ٹھ کٔرۍزیو، اسلامس پٮ۪ٹھ کٔرۍزیو، تقوی کٮ۪ن بُنیادن پٮ۪ٹھ کٔرۍزیو۔ دُنیہکِس رسم و رواجس، دُنیہکٮ۪ن یِمن ہاو باو کِس بُنیادس پٮ۪ٹھ کٔرۍزیو نہٕ۔ ہائی کاسٹ تہٕ لو کاسٹ وٕچھزیو نہٕ۔ ترٛیٚیِم آیتِ مبارکہ، یا ایھا الذین آمنوا، ایمان انن والیو، کھوٗژزیو پروردگارس، وقولوا قولا، صاف تہٕ شوٚد کلام، پوٚز ؤنۍزیو، اپُز ؤنۍزیو نہٕ، دھوکہٕ دیٖزیو نہٕ اکھ أکِس کینٛہہ۔ قولوا قولا، صاف تہٕ شوٚد کلام۔ کیٛاہ ووٚنُتھ؟ از برونٛٹھ ؤری گوٚوا یہِ رشتہٕ طے؟ از برونٛٹھ 6 ؤری گوٚوا یتھ ؤریس یِم ژےٚ کلام أمِس کورِ مٲلِس سۭتۍ کٔرِتھ؟ قولوا قولا۔ اسہِ منٛز ما اوس تمہِ ساتہٕ موجود کانٛہہ؟ مگر رۄب چھُ وٕنکٮ۪ن یاد پاوان ژےٚ، قولوا قولا سدیدا۔ یِم ہا یِمن 6 رٮ۪تن تہٕ ؤریس وعدٕ پانہٕ ؤنۍ کٔرِو، تِمن وعدن نہ گِنٛدزیو نہٕ اورٕ یورٕ، تِم وعدٕ ہا کٔرۍزیو وۄنۍ برابر۔ وعدٕ کیٛاہ کوٚرُتھ؟ گۄڈٕنیُک وعدٕ کوٚرُتھ، یۄس یہِ کوٗر، یہِ گٔے وۄنۍ میٲنۍ کوٗر۔ یۄس یہِ کوٗر برابر تمہِ دۄہ پٮ۪ٹھ، ییٚمہِ دۄہ پٮ۪ٹھ کتھ رٹنہٕ آیہِ، تمہِ دۄہ پٮ۪ٹھ از تام چھُنہٕ فون ژھیوٚنمُت۔ کنٹِنیو چھُ شامس فون یِوان کرنہٕ، بہٕ کرٕ ہا أمِس پننہِ کورِ سۭتۍ۔ چھا ونان؟ ہش موج تہِ ونان، ہیہر باب تہِ ونان، زام تہِ ونان، بہٕ کرٕ ہا کتھ۔ گرِکۍ یِم شُرۍ سٲری آسان دپان، سون یہِ جگر کھوٚنٛڈ کتہِ، سون یہِ کرٛہنہٕ ماز۔ یہِ چھُنا وعدٕ؟ یہِ کوٚر نا أمۍ وعدٕ، یہِ چھُ مےٚ جگر، یہِ چھِ مےٚ کوٗر پنٕنۍ، مےٚ دِیُن پنٕنۍ کوٗر یوٗرۍ۔ مگر قولوا قولا سدیدُک یُس یہِ وۄنۍ چھُ لگُن شروع گژھِ، وۄنۍ گژھِ سُہ شروع۔ وۄنۍ ترِ فکرِ، یہِ ٲسا پٔزۍ پٲٹھۍ أمِس کوٗر؟ وۄنۍ ما بدلہِ ناو، جگرس ما بنہِ بدل کینٛہہ ناو وۄنۍ؟ کرٛہنہٕ ماز کھٔنٛڈِس ما بنہِ بدل کینٛہہ ناو وۄنۍ؟ وۄنۍ چھےٚ ژےٚ آزمٲیش۔ یِہوٚے گوٚو قولوا قولا۔ أسۍ چھِ واریاہ کینٛہہ ناو ونان ؤریس، مگر 7 دۄہہِ تہٕ 10 دۄہہِ ریٚتۍ پتہٕ چھِ یِم ناو سٲری چینج۔ امہِ پتہٕ چھُ اتہِ بدل کیٛاہ تام وننہٕ۔ ژےٚ دوٚپُتھ کوٗر نِمن گرٕ، کورِ ہٕنٛزٕے قدر کٔرزٮ۪س۔ یِتھ پٲٹھۍ پنٕنۍ کوٗر ٲسٕے گرس اندر، أمِس ٲسٕے کمزوری، یہِ ٲسٕے کُنہِ ساتن بتہٕ تہِ خراب کران، سیُن تہِ خراب کران، أمِس ٲسٕے کانٛگٕر تہِ مٔنٛزۍ ؤسۍ پٮ۪وان، یہِ ٲسٕے ٹاٹھ تہِ زالان، قٲلیٖن تہِ زالان۔ یُتُے یوت نہٕ، بلکہِ کوٚر بچی بلاور استعمال، پتہٕ تھٲوٕن کمل پٮ۪ٹھ پانہٕ ؤژھ بۄن، بۄنہٕ لٔج آوُر، یہِ گوٚو ہیٖٹ اپ، کملٕے دٔز، مکانس لوٚگ نار۔ وۄنۍ کیٛاہ کرہوس؟ کوٗر ژھٕنو نا کٔڑِتھ؟ مارہو نا؟ کیٛاہ دوٚپُس؟ دَپان، ہتہٕ حظ مُقدرس اوس أہنٛدِ ذٔریعہٕ، وۄنۍ کیٛاہ کرو؟ نوٚو بناوو، اللہ تعالیٰ سوزِ، وۄنۍ دوٚد، وۄنۍ کیٛاہ کرو؟ وۄنۍ زن گژھِ یِہوٚے معاملہٕ نۄشہِ۔ یہِ نا کورِ گوٚو، وۄنۍ زن گژھِ نۄشہِ یہِ معاملہٕ۔ کیٛاہ چھُ تۄہہِ باسان؟ رِشتہٕ روزیا؟ نہ، نہ، مےٚ چھُنہٕ باسان رِشتہٕ روزِ وۄنۍ۔ یہِ چھُ ضروٗری، اَتھ چھُنہٕ طلاق ورٲے وۄنۍ کٕہٕنۍ چارٕ۔ کِہیٖنۍ ہیٚندِ نہٕ، یہِ ہیٚکہِ نہٕ وۄنۍ گٔژھِتھ۔ تۄہہِ چھا فِکرِ تران؟ قولوا قولا سدیدا گٔیو یی۔ ییٚتہِ ژےٚ پنٕنۍ کوٗر، تتہِ چھِ یہِ تہِ وۄنۍ۔ أمِس چھُ برابر کورِ ہٕنٛدۍ پٲٹھی۔ ییٚتٮ۪ن ییٚتٮ۪ن کورِ معاف کوٚر، تتٮ۪ن تتٮ۪ن چھُ ییٚمِس تہِ معاف۔ انس ابن مالک بیان کران رضی اللہ تعالیٰ عنہ، دپان، مےٚ اوس پیالہٕ پھُٹان۔ پھُٹہِ نا، یہِ چھُ پھُٹان مُقدرس، کیٛاہ کرو؟ ییٚمہِ سٕنٛدِ اتھٕ کانٛہہ چیٖز نۄقصان آسہِ لیکھِتھ، سُہ گژھِ۔ ییٚلہِ یہِ پیالہٕ اوس پھُٹان، مےٚ آسہٕ گرٕ واجنہِ امہات المومنین بے عزتی ہٮ۪وان کرُن تیزر۔ نبی رحمت صلی اللہ علیہ وسلم کرٛٮ۪کھ دِوان، دپان اوسُکھ، "ہے، مےٚ ہَنیو گرٕ واجنیو، أمِس مہٕ کٔرِو کرٛٮ۪کھ، أمِس مہٕ کٔرِو تیزر۔" یہِ اوس مُقدرس أہنٛدے اَتھٕ پھُٹُن۔ اگر أسۍ یہِ کتھ سمجھ یی نا، واللہ اگر سانٮ۪ن گرن اندر لڑایہِ گژھن، پیالس پٮ۪ٹھ چھُ نۄشہِ گژھان 8 دۄہ، 10 دۄہن چھنہٕ أمِس پتہٕ کیٛاہ گژھان؟ حالاتٕے سیوٚد۔ ژکہِ چھُ آسان پیالہٕ پھُٹمُت۔ ژکہِ چھُ آسان بتہٕ گوٚمُت خراب۔ یتھ پٮ۪ٹھ شور اوس نہ تُلُن، تتھ پٮ۪ٹھ تُل نہٕ نہ ژےٚ شور، نہ تُل مےٚ شور۔ نٮ۪ماز پٔرتھا اورٕ یِوُن ییٚلہِ کھۄفتن پان پٔرِتھ آوُکھ، أمِس گرٕ واجنہِ پرٛژھتھا ژےٚ پوٚرتھا کھۄفتن؟ یہِ کتہِ، یہِ کُس پرٛژھِ ہا؟ اَسہِ وٕچھ سیُن چھا؟ اَسہِ وٕچھ دال چھا تیار، مازس چھا سیٚزرٕے؟ اَسہِ وٕچھ زوم دۄد چھا؟ اَسہِ وٕچھ ژیٖٹِنۍ چھا بنٲیِتھ؟ یہِ وٕچھُن اوس تہِ وٕچھ نہٕ۔ اَسہِ کر لڑایہِ ٲس کرٕنۍ کتھ پٮ۪ٹھ؟ نٮ۪ماز پٔرتھا کِنہٕ نہ؟ لڑٲے کٔرٕتھ سِنِس پٮ۪ٹھ، لڑٲے کٔرٕتھ مرژٕوانٛگن چھِ زیادٕ، نوٗن چھُس۔ صرف چھِ یِمے لڑایہِ سانٮ۪ن گرن اندر۔ تَلہٕ سا وٕچھ کُن چھُ شور، پتہٕ دوٚپُکھ دٔلیٖل کیٛاہ؟ دپان نۄشہِ اوس گوٚمُت نوٗن زیادٕ سِنِس، نۄشہِ اوس گوٚمُت نوٗن کم سِنِس، مرژٕوانٛگن ٲسۍ گٔمٕتۍ زیادٕ، بتہٕ اوس گوٚمُت ؤسۍ، أتھۍ پٮ۪ٹھ چھِ لڑٲے۔ نٮ۪ماز قرآنٕچ تلاوت کٔر نہٕ فجرٕ پتہٕ، اتھ پٮ۪ٹھ کٔمۍ تُل شور از تام؟ اصل چھِنہٕ سٲنۍ گرٕ دیندار گرٕ روٗدمٕتۍ۔ قولوا قولا سدیدا۔ کوٗر دوٚپُتھ، کوٗر نِمن گرٕ، کورِ ہٕنٛزٕے قدر۔ اکھ کتھ ونہٕ بہٕ تہٕ بہٕ کرٕ پتہٕ اختتام۔ کم سے، یہِ چھُس بہٕ اکثر تہٕ پرٛٮ۪تھ جایہِ ونان، أمِس کورِ ٲسۍزیو کم سے کم اکھ ؤری موقعہٕ، اکھ ؤری دِوان موقعہٕ۔ أکِس ؤریَس ؤنۍزیو نہٕ أمِس۔ یہِ چھُس بہٕ پرٛٮ۪تھ کورِ، پرٛٮ۪تھ گوٚبرٕ مٲلِس ونان۔ کیٛازِ دِیَس اکھ ؤری موقعہٕ؟ یِم پاوَن پنُن غلام محمد صٲب یا بیٛاکھ چھُ اَسہِ، کیٛاہ چھُ یِمن ناو؟ یِمن تہِ غلام محمدٕے ناو شاید۔ یِم پاوَن پنُن نکاح یاد۔ نم پاوَن پنُن، أسۍ پاوو سٲری یِمن نکاح کٔرِتھ۔ گۄڈٕنِکۍ ؤری چھِ یُتھُے رٮ۪تھ کھنٛڈ چھُ گژھان، زٕ رٮ۪تھ گژھان، اَمہِ پتہٕ چھُ گرس اندر گژھان، دپان، یہِ کرِ نہٕ، یہِ حظ کھیوٚو نۄشہِ۔ کُس؟ نیٚچوٗ؟ یہِ حظ کھیوٚو نۄشہِ، یہِ نہ حظ اَندِ نہٕ۔ نہ حظ، یہِ کرِ نہٕ کِہیٖنۍ زندگی منٛز، یہِ پکہِ نہٕ وۄنۍ برونٛٹھ۔ أمِس وٕچھ مےٚ خاندارنہِ تہِ، آہا، یہِ تہِ کرِ نہٕ۔ یہِ آو غلام محمد صٲبنہِ خاندارنہِ متعلق وننہٕ، ییٚمِس تہِ وننہٕ، ییٚمِس تہِ تہٕ ییٚمِس تہِ تہٕ مےٚ تہِ، سارنٕے۔ کیٛاہ ووٚنُکھ؟ یِم کرن نہٕ، ہتہٕ حظ کِہیٖنۍ کرن نہٕ۔ مےٚ وٕچھ أمِس، آ، یہِ کرِ نہٕ کِہیٖنۍ، نہ کرِ یہِ، پکناوِ یہِ گرٕ۔ أمِس چھُنہٕ گرٕ کرنُک آیا چھُنہٕ أمِس۔ یہِ کھیٚیہِ ہا یِہوٚے بِہِتھ۔ گۄڈٕنیُک ؤری چھُ آسان کرٛوٗشل ؤری أمِس کورِ ہٕنٛدِ خٲطرٕ۔ أمِس چھُ آسان مول ترٛوومُت، موج، بیٚنہِ، بوے، آنٛگُن سورُے ترٛوومُت۔ أمِس چھُ آلریڈی ڈِپریشن آسان۔ یُس تہِ مہرِنۍ وٕچھُن، بظٲہِر وٕچھُن تہٕ یہِ خۄش، بظٲہِر وٕچھُن تٔمِس خانٛدر، مگر أمِس چھِ پٔتۍ کِنۍ آسان واریاہ چیٖز پریشٲنی ہٕنٛدۍ۔ بوے، بیٚنہِ، خانٛدر، پنُن مول موج سورُے ترٛاوُن، آنٛگُن ترٛاوُن، رِشتہٕ۔ پتہٕ سونٛچُن، بہٕ چھُم بیٛاکھ گرٕ۔ ییٚتہِ چھُ مُلٲزِم اَکہِ دفتر پٮ۪ٹھ بیٚیِس دفترس گژھان، ٹرانسفر نہ گژھان۔ یہِ چھُنہٕ 6 رٮ۪تن اَتہِ اَتھی یِوان۔ یہِ چھُ دَپان، مےٚ چھا ہیوٚر کھسُن کِنہٕ بۄن وَسُن؟ وۄنۍ ییٚلہِ کوٗر 25 وُہٕرۍ گرٕ منٛز نیرِ، پتہٕ گژھِ بیٚیِس گرس۔ یورٕ گژھِ، یہِ ما گژھِ ایڈجسٹ؟ ایڈجسٹ گژھنس لگہِ أمِس سُہ ؤری۔ سُہ ؤری چھُ أمِس۔ پتہٕ ییٚلہِ تُہۍ نۄمن دۄن ہُنٛد خاندان وٕچھِو، از چھُ دۄنوَے گرٕ بجہِ، چھِ نا؟ مگر أمِس تہِ آسہِ ہا پنٕنۍ مٲلۍ ووٚنمُت، یہِ کرِ نہٕ وۄنۍ، نہ حظ کھیوٚو وۄنۍ نۄشہِ۔ بس أمِس نہ حظ، أمِس چھےٚ نہٕ خاندارِنۍ تہِ، تَمہِ آیہِ آیَس نہٕ سیوٚد، یہِ کرِ نہٕ گرٕ، مگر أمۍ کوٚر گرٕ۔ پتہٕ کوٚر أمۍ تہِ تہِ، یہِ نہٕ أمۍ کوٚرمُت تہِ آسہِ ہا۔ اور یہِ چھِ سٲری کران، سٲری کرنہٕ ورٲے چھُنہٕ روزان۔ مگر اَسہِ چھُنہٕ تاب، أسۍ چھِنہٕ تاب کرنہٕ خٲطرٕ۔ اکھ ؤری کٔرِو تُہۍ تاب بس، اکہِ ؤری پتہٕ چھُے نہٕ ژےٚ، أمِس روزِ بیٚیہِ زندگی بھر یہِ یاد۔ نمو ییٚمۍ مٲلۍ، یعنی ہیہر بابن ییٚمہِ ہشہِ، یِمو کوٚر مےٚ گۄڈٕنِکِس تتھ ؤریس واریاہ، مےٚ ٲس سختی تتھ ؤریس، بہٕ گژھٕ ہا ایڈجسٹ تتھ ؤریس، مگر یِم پرٛارے نہٕ۔ اگر یِم پرٛاریمٕتۍ آسن، یِم کرن زندگی بھر وَلہٕ آرام، زندگی بھر روزن یِم اتھ معاملس اندر آرام کرن، أمِس روزِ برابر زندگی بھر یاد۔ نمو کوٚر نہٕ مےٚ گۄڈٕنِکِس ؤریس، کٔڑہَس نہٕ بہٕ نٔنۍ۔ أمِس ہا ہیٚکہِ غلطی گٔژھِتھ گۄڈٕنِکِس ؤریس زیادٕ۔ أمِس چھِ واریاہ معاملہٕ آسان، پٮ۪ٹھ کورِ مٲلِس تہِ چھُ آسان واریاہ، مہ کٔرۍتوکھ یِم کورِ مٲلۍ تنگ۔ أمِس تہِ چھِ واریاہ پریشٲنی آسان۔ از وٕچھِو حالات، وٕچھِو دور۔ پرٛٮ۪تھ دۄہ چھِ أسۍ وٕچھان کوٗر آیہِ مارنہٕ۔ أمِس کوٚر ہورٕ ٹارچر تہٕ مارنہٕ۔ بیٚیِس جایہِ أمِس کوٚر اتھ معاملس اندر خاندارن دِتِس چوب، بیٚیِس زٲم کوٚرُس کیٛاہ تام، بیٚیِس درُے کوٚرُس کیٛاہ تام۔ یِم چھِ أسۍ پرٛٮ۪تھ کرٕنۍ تہٕ بیٚیہِ نکاح کرُن۔ اگر نہٕ اسلام آسہِ، کُس کرِ؟ گرِ تھٲے کورِ، نٮ۪بر کڑٮ۪س نہٕ۔ مگر یہِ چھُ وۄنۍ حُکمِ اللہ، حُکمِ رسول صلی اللہ علیہ وسلم، بیٚیہِ دُنیہُک یہِ ریٖتی رٮ۪واج امے انداز۔ أسۍ چھِ مجبوٗر گژھان، نتہٕ کُس کڑِ بیٚنہِ پننہِ؟ نتہٕ کُس کڑِ پننہِ کورِ کرٛہنہٕ ماز؟ یہِ چھُ مٲلسٕے پتہ مےٚ کیٛاہ چھُ جُدا، بیٛاکھ چھُنہٕ یہِ زانان۔ یہِ چھُ مٲلسٕے پتہ یہِ کرٛہنہٕ ماز کیٛاہ چھُ آسان، یہِ کیٛاہ چھُ جُدا گژھان۔ واللہ اگر أمِس کورِ ورٲے یہِ کھٮ۪وان چھُ، کھیٚیا؟ ہا، کتہِ کھیٚیہِ؟ اگر أمِس گٲنٛٹس چھَنہ یہِ کوٗر یِکُن روزان روٗشِتھ، گٲنٛٹس کیٛاہ 10 مِنٹن، واللہ اگر أمِس آیہِ چھُ یِوان، یہِ چھُ پریشانہِ حال آسان، کوٗر گٔژھٕم نہٕ فاقے روزٕنۍ۔ مگر یِہوٚے کوٗر چھِ پتہٕ دۄن دۄن دۄہن، ترٛٮ۪ن ترٛٮ۪ن دۄہن فاقے، ترٛٮ۪ن دۄہن فاقے آسان۔ واریاہ بچی واللہ دپان، مولوی صٲب، 3 دۄہ گٔے یِم فاقے، مگر پرٛژھان چھُنہٕ۔ گوٚبرا، مٲلِس کٔرۍ زِ فون، مےٚ کیٛازِ کوٚرُتھ فون؟ دوٚپُن، بہٕ حظ کرٕ ہا مٲلِس فون، مگر سُہ حظ چھُ ہارٹ پیشنٹ۔ ماجہِ کرٕ ہا فون، مگر تٔمِس حظ چھُ بلڈ پریشر گژھان۔ وۄنۍ کرٕ ہا بٲیِس فون، تٔمِس حظ پنُن گرٕ گوٚمُت نٲلۍ۔ یِم حالات، اتھ مُتعلق چھُ سٲرسٕے جواب دیُن کتہِ؟ اللہ تعالیٰ سٕنٛدِ دربار۔ مہ کٔرِو زیادتی۔ 1 ؤری دِیِو یِمن مہلت، یِم ترٛٲیِکھ یَلہٕ۔ نوٚو خانٛدر چھُ آسان، اتھ نٔیِس خانٛدرس اندر لڑکہٕ تہِ کوٗر تہِ، یِمن تہِ آسان اتھ معاملس اندر پنٕنۍ، اتھ معاملس اندر خواہشات، پنٕنۍ ضروٗریات۔ یِم ترٛٲیِکھ یَلہٕ، دِیُکھ انجاے کرنہٕ ؤریس۔ کیٛازِ کرہوکھ ؤریس تنگ؟ کیٛازِ دپہوکھ پگہٕے، وَلہٕ سا وۄنۍ چھُ فلٲنۍ چیٖز، نہ حظ کھیوٚو خانٛدارنہِ، ہُمِس دپان، نہ حظ ژٕ چھُکھ نہٕ وۄنۍ یور۔ راتھ تام اگر یہِ بانس ٹاس تہِ کڑِ ہا نا، بوزِ ہا نہٕ کٕہٕنۍ۔ اگر یہِ نٮ۪بر تہِ کڑِ ہا ٹاس، وۄنۍ اگر أمۍ زورٕ پہم کوٚر نا ٹھِپ بانس، بس۔ ہے، خانٛدارنہِ کوٚر وۄنۍ کرپٹ، وۄنۍ کتہِ، وۄنۍ چھُنہٕ أمِس، وۄنۍ یی نہٕ أمِس موج أتھۍ، وۄنۍ یی نہٕ أمِس مول أتھۍ۔ راتھ تہِ اوس نا یِہوٚے یہِ۔ راتھ تہِ أمۍ کوٚر، از کیٛاہ دٔلیٖل گٔے؟ اگر ژےٚ ؤتیٖر بدلووُتھ أمِس کورِ ہٕنٛدِ وجہ، کوٗر آیہِ نٔو گرٕ، اگر ژےٚ ؤتیٖر مٲلۍ ماجہِ بدلو، یہِ کوٗر وٕچھِتھ جواب چھُس دیُن رۄب سٕنٛدِ دربار، جواب چھُس دیُن۔ قولوا قولا سدیدا گوٚو، رۄب چھُ وَنان پَتہٕ، بہٕ دِمَے انعام اگر ژےٚ یہِ کوٚرُتھ۔ یصلح لکم اعمالکم، بہٕ کَرَے عملن، یِم تہِ چٲنِس گرس اندر کامہِ گژھن، تَتھ کَری سیٚزر پروردگار۔ اگر نہٕ کوٚرُتھ، سیٚزرس کیٛاہ چھُ اپوزِٹ؟ کھُڑ۔ پرٛژھ کٲنٛسہِ، دَپُس، یَنہٕ پٮ۪ٹھ أمِس نیٚچوِس، دَپان، یَنہٕ پٮ۪ٹھ أمِس نیٚچوِس کوٚرُم خانٛدر، تَنہٕ چھُم نہٕ سیٚزرا۔ ییٚلہِ نہٕ قولوا قولا سدیدا کوٚرتھٕے، رۄب چھُے دَپان، بہٕ کَرٕ ہا سیٚزر۔ ییٚلہِ نہٕ کوٚرتھٕے، اَوَے چھُ کھُڑ۔ ویغفر لکم ذنوبکم، گۄناہن کَرَے بتقاضۂ بشرت گژھِ۔ ماجہِ کورٮ۪ن چھا گژھان لڑٲے؟ چھَنہ گژھان ماجہِ کورٮ۪ن گژھان لڑٲے؟ ہاں، ہَش نۄش کیٛازِ گژھِ نہٕ، ییٚلہِ ماجہِ کورٮ۪ن گژھان چھِ؟ مٲلۍ پتھرَنَے گژھان چھُ۔ ہُمن کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ رۄب چھُ دَپان، بتقاضۂ بشرت اگر گژھِ، مثال، ماجہِ کورٮ۪ن ییٚلہِ لڑٲے گژھان چھِ کالہٕ، اتھ کوٗتاہ کال نیران؟ اتھ چھنہٕ راتھ نیران کینٛہہ۔ صُبحن چھِ موج آسان بیدار گژھان، أمۍ چھِ آسان سایمہ جانس آلو، تٔمۍ تہِ چھُ آسان واپس آلوس جواب، مۄکلے نا لڑٲے، وۄنۍ ما روٗز؟ کاش یِہوٚے کردار یی کتٮ۪ن وۄنۍ استعمال کرٕنۍ نۄشہِ ہٕنٛدِ وِزِ۔ أمِس نۄشہِ تہِ پزِ وٲرِوِس اندر یِہوٚے کردار یُس ماجہِ ہٕنٛدِ وِزِ استعمال، تیٚلے چھُ رۄب دَپان، بہٕ کَرَے معاف۔ اگر پرٛی پلانڈ اوس، تیٚلہِ چھُنہٕ معاف۔ اگر یہِ بتقاضۂ بشرت، رۄب چھُ دَپان، بہٕ کَرَے معاف۔ ییٚلہِ ماجہِ کورٮ۪ن گژھِ، یِمن تہِ گژھِ، مگر صلاح کٔرۍزیو سۭتی۔ اصل چھُ اطاعت کٔرۍزیو رۄبس تہٕ رسول اکرم صلی اللہ علیہ۔ یِمو یہِ اطاعت کٔر، فقد فاز فوزا، تِم گٔے یتھ دُنیاہس اندر تہِ کامیاب، تِم گٔے ٲخرتس اندر تہِ کامیاب۔ رۄبس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ از اوس آتھوار، 20 ربیع الاول 1447 ہجری، از اوس 14 سپٹمبر 2025۔ غلام محمد بٹ ولد عبدالسلام بٹ ساکن کرمشر بڈگام سُنٛد دولت خان اصالتن چھِ أسۍ نکاح پران۔ لڑکہٕ چھُ اَسہِ پنُن محترم و گرامی قدر روف احمد دوبی ولد غلام محمد دوبی ساکن کرمشیر بڈگام۔ کوٗر چھِ اَسہِ پنٕنۍ منکوہ سعدیہ جان بنت غلام محمد بٹ ساکن کرمشیر بڈگام۔ أمۍ سٕنٛدۍ والد محترم چھِ أمۍ سٕنٛدۍ ابا جان پانے محترم غلام محمد بٹ صٲب ولد عبدالسلام بٹ ساکن کرمشیر بڈگام۔ محترم، تۄہہِ پرُژھ أمِس بچی دۄن شاہدن ہٕنٛدِ شہادت اندر۔ شاہد چھُ محترم غلام محی الدین، محترم غلام محی الدین ڈار صٲب، دوٚیِم چھُ محترم ارشد احمد بٹ صٲب۔ تُہۍ چھِو دۄشوے گواہ۔ یعنی تۄہہِ برونٛٹھ کنہِ آو بچی پرژھنہٕ۔ تُہۍ چھِو دۄشوے گواہ، تُہۍ چھِو دۄشوے گواہ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنتِ مبارکہٕ سۭتۍ، تُہنٛزِ بچی، دۄن شاہدن ہٕنٛدِ شہادتس اندر تُہنٛزِ بچی، ییٚمِس ناو چھُ سعدیہ جان بنت غلام محمد بٹ ساکن کرمشر بڈگام، یِہُنٛد نکاح چھُ سپدان روف احمد دوبی ولد غلام محمد دوبی ساکن کرمشر بڈگام۔ بعوض مہر چھُ 8,95,000، یُس یِمو بصورت زیورات ادا کوٚر۔ اَمہِ عوض چھُوا تُہۍ پننہِ بچی سعدیہ جان سُنٛد زوجت محترم روف احمد دوبی سٕنٛدِس نکاحس اندر بخشان؟ بخشان چھِو حظ؟ بخشان چھِو حظ؟ الحمدللہ رب العالمین۔ وۄنۍ چھِ أسۍ پننِس محترم و گرامی قدر محترم رؤف احمد دوبی ولد غلام احمد دوبی ساکن کرمشر بڈگام، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنتِ مبارکہٕ سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادتس اندر محترم غلام احمد دوبی صٲب پانے گواہ، بیٚیہِ بلال احمد دوبی صٲب یِہنٛدِ موجودگی اندر تہٕ حٲضری اندر چھُ تُہُنٛد نکاح سپدان سعدیہ جان بنت غلام احمد بٹ ساکن کرمشر بڈگام۔ بعوض مہر چھُ 8,95,000، یُس تۄہہِ بصورتِ زیورات ادا کوٚر۔ امہِ عوض چھُوا تُہۍ سعدیہ جان سُنٛد زوجت پننِس نکاحس اندر قبول کران؟ قبول چھُو حض کران؟ قبول چھُو حض کران؟ الحمدللہ رب العالمین۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. پروردگار عالمین، یِمن کر سکون زندگی عطا۔ عرش والے سکون زندگی کرُکھ عطا۔ عرش والے محبت زندگی کرُکھ عطا۔ مودت زندگی کرُکھ عطا۔ خیر برکت کرُکھ عطا۔ بلٲیی کرُکھ عطا۔ رٕژر کرُکھ عطا۔ پروردگارا، یِم سہو خطا گٔے یتھ نکاحس اندر، تِم کر معاف۔ ربا، یِم لغزش گٔے، تِم کر معاف۔ پروردگار عالمین، یِم سہو خطا گٔے، تِم کر معاف۔ یِم لغزش گٔے، تِم کر معاف۔ پروردگارا، یہِ مجلس تھاو پننہِ دربار قبول، یہِ نکاح تھاو پننہِ دربار قبول۔ پروردگار عالمین، یِمن دۄشوٕنی خاندانن پوشناو پانہٕ ؤنۍ ماے تہٕ محبت، یِم کرُکھ شیر و شکر پانہٕ ؤنۍ۔ عظمت والہِ ربا، یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پراران، ربا، تِہنٛدِ اتھٕ شہلا مٲنٛزِ سۭتۍ۔ پروردگارا، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، یِم جوان پراران، ربا، نیک جوڑٕ کرُکھ عطا۔ ربا، یِمن جوڑٕ چھِتھ عطا کٔرمٕتۍ ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ پروردگارا، ییٚمِس سانہِ ہمشیرس سان، میانٮ۪ن ہمشیرن سان، تُہنٛزن ہمشیرن سان، تُہنٛزن کورٮ۪ن سان، پروردگارا، سارنٕے کورٮ۪ن، عظمت والہِ ربا، یِمن کر تہٕ ڈیکہٕ پوٗرٮ۪ر عطا۔ پروردگارا، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ عظمت والہِ ربا، یِمن کورٮ۪ن وٲرِوِس اندر سختی، سختی کرُکھ سہل تہٕ آسان۔ ربا، یِم بے اولاد، ژٕ سوزُکھ اولاد، اولاد نرینہ کرُکھ عطا، اولاد صالح کرُکھ عطا۔ پروردگارا، یہِ علاقہٕ کرُن آباد، ییٚتہِ آو توحید و سنتُک بہار، ییٚتہِ کِس زراعتس کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کٮ۪ن باغاتن کر برکت، کٔشیٖرِ ہٕنٛدِس میوہ جاتس کر برکت۔ پروردگار عالمین، سون دیٖن و دُنیا کر آباد، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ سۭتۍ محتاج۔ ربا، یہِ مۄنگ تہِ تہِ کر قبول، یہِ منٛگنہٕ رُت تہِ تہِ کر قبول۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔ دۄشوٕنی خاندانن چھُ میانہِ طرفہٕ مبارک باد۔ البتہ آیندٕ گوٚژھ تھاوُن یِمن چیٖزن خیال، چھُنہٕ روزان ٹھیٖک۔ أسۍ کرو تہِ یتھ ناراض آسہِ پروردگار، یتھ ناراض آسہِ محمد عربی صلی اللہ علیہ وسلم۔ نہ چھُ یہِ گٮ۪وُن شریعتس اندر کُنہِ جایہِ، تہٕ نہ چھِ یِم ٹاس ترٛاوٕنۍ، یِم کٔرۍتو بنٛد، یِم چیٖز مت کٔرۍتو۔ چھُنہٕ شوٗبان، یِمو چیٖزو سۭتۍ چھِ واریاہ تکلیٖف لگان۔ اللہ تعالیٰ کٔرِنو رحم۔ السلام علیکم ورحمۃ اللہ۔